میٲنۍ بیٚنہِ گٔے وٲران۔ کیازِ؟ أمۍ رٔٹ نہٕ فاطمہ سٕنٛز تعلیٖم، أمۍ رٔٹ غٲر محرمن ہٕنٛز تعلیٖم، أمۍ رٔٹ غٲرن ہٕنٛز تعلیٖم، أمۍ رٔٹ سیٖریلن ہٕنٛز تعلیٖم، أمۍ رٔٹ ڈراماہن ہٕنٛز تعلیٖم، أمۍ رٔٹ فِلمن ہٕنٛز تعلیٖم۔ کاش کہِ اگر یہِ میٲنۍ بیٚنہِ قرآنِ مجیٖد پرِ ہے، اگر یہِ میٲنۍ بیٚنہِ پرِ ہے خاندار سٕنٛدۍ کیٛاہ چھِ مےٚ حقوٗق، اگر یہِ میٲنۍ بیٚنہِ پرِ ہے مےٚ کم طریٖقہٕ چھِ پننِس خاندارس سۭتۍ اپناوٕنۍ، کاش کہِ اگر أمۍ تعلیٖم رٔٹمٕژ آسہِ ہا، کائناتس منٛز حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سٕنٛز واے یہِ میٲنۍ بیٚنہِ گژھِ ہا آباد دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ اگر یہِ میون بوے پرِ ہے حضرت رسول کریم صلی اللہ علیہ وآلہ وصحبہ وسلمن ہُنٛد طریٖقہٕ، کیازِ اللہ رب العزت چھُ قرآن مجیدس منٛز فرماوان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ لوگو، اگر تُہۍ دُنیا منٛز چھُو بہتریٖن طریٖقہٕ رٹُن، تُہۍ رٔٹِو طریٖقہٕ جناب محمد رسول اللہ۔ اوے کوٚر میٲنۍ علمدارن بیان، دوٚپُن، پٲرۍ پٲرۍ لٔگۍ زِ تس پیغمبر یس سٕنٛدِس دورس رحمت چھےٚ جٲری، مگر ییٚلہِ حق لگہِ روزِ محشرس، تٔسۍ کُن وۄمیدوار آسو سٲری۔ حضوٗرو فرموو، ییٚمۍ پننٮ۪ن ترٛٮ۪ن کورٮ۪ن کیٛاہ دِژ؟ تعلیٖم دِژنکھ، پرورش دِژنکھ، حیا دیُتنکھ، پردٕ دیُتنکھ۔ اللہ اللہ، ییٚلہِ یِم بالغ گٔے تہٕ یِمن کورٮ۪ن کوٚرُن نکاح، ییٚلہِ یِم بالغ گٔے تہٕ یِم کرن پننٮ۪ن پننٮ۪ن خاندارن حوالہٕ۔ اہن حض، میانہِ نبی علیہ الصلوۃ والسلام، حضوٗرو رلایہِ پننہِ انگُشت مبارک، دوٚپُن، ییٚمہِ آیہِ آسہِ یہِ کورِ مول قیامت کہِ دۄہ مےٚ سۭتۍ جنتس۔ تہٕ چونکہ از چھِ محفل نکاح، أتھۍ محفل نکاحس متعلق کرو کینٛہہ گفتگو تُہنٛدِس خدمتس منٛز عرض داشت، تہٕ أسۍ گژھو تۄہہِ نِش رخصت۔ واریاہ کال ووت تۄہہِ انتظار کران یتھ عرفان صٲبنہِ محفل نکاحُک۔ تہٕ واریاہ کال برونٛٹھ چھُ محترم مقام محترم محمد شفیع صٲبن یہِ ڈیٹ بند کرنومُت آل جموں و کشمیر صوت الاولیہ ڈائری اندر۔ تہٕ چونکہ بہٕ سپدیوس از تُہنٛدِس خدمتس منٛز حٲضِر، دعا کرو مولا یِمن بچن ییٚتٮ۪تھ یہِ نکاح پرنہٕ یی، خدایا یہِ نکاح بنٲوزِ یِہنٛدِ خٲطرٕ باعث نجات۔ بیٚیہِ کٔرزٮ۪کھ اتھ نکاحس اندر ماے تہٕ محبت عطا۔ بیٚیہِ یِم یِہنٛدِ ذٔریعہٕ یتھ کائناتس منٛز اولاد یِن، سون چھُ یِہوٚے دعا، خدایا تِم گژھن نیک تہٕ صالح اولاد یِنۍ۔ بیٚیہِ ییٚمِس بچی یتھ گرس منٛز گژھُن چھُ، پروردگارا سُہ گرٕ بنٲوزِ أہنٛدِ خٲطرٕ امنُک گرٕ، سکوٗنیتُک گرٕ، خۄشحٲلی ہُنٛد گرٕ۔ تہٕ چونکہ اگر أسۍ نظر تراوو، یہِ نکاح یُس چھُ، یہِ چھُ کم و بیش تمام پیغمبرن ہُنٛد سُنت روٗدمُت۔ تہٕ لیکن حضور علیہ الصلوۃ والسلام سٕنٛدِ یِنہٕ برونٛٹھ اوس عربس اندر جہالت واریاہ زیادٕ۔ یہِ نکاح اوس نہٕ حضور علیہ السلام سٕنٛدِ یِنہٕ برونٛٹھ ییٚمہِ آیہِ گژھان کینٛہہ۔ عربٕکۍ لُکھ ٲسۍ خاتوٗنن سۭتۍ واریاہ زیادٕ زیادتی کران، واریاہ زیادٕ، بے انتہا۔ یعنی أکِس کورِ اوس نہٕ سماجس اندر کٕہٕنۍ تہِ وقار، کٕہٕنۍ تہِ عزت، کٕہٕنۍ تہِ مرتبہٕ۔ اگر أمِس میانہِ بیٚنہِ سماجس اندر عزت میلیو، وقار میلیو، مرتبہٕ میلیو، یہِ میلیو أمِس بطفیل جناب محمد رسول اللہ۔ یِمن کورٮ۪ن آو عزت دِنہٕ، وقار دِنہٕ، مرتبہٕ دِنہٕ۔ زندے ٲسۍ یِمن کورٮ۪ن عربس اندر درگور کران۔ حالانکہ ییٚلہِ تُہۍ تواریخ مطالعہ کٔرِو، ایون کہ زندے ٲسۍ یِمن کورٮ۪ن پوس والان، یتھ اندر کینٛژو ژور ژور بچی دفن کرِ، کینٛژو زٕ بچی دفن کرِ، کینٛژو ترٛےٚ بچی دفن کرِ۔ یعنی بے انتہا اوس یِمن سۭتۍ، ایکسٹریم اوس یِمن سۭتۍ یِوان ظلم کرنہٕ۔ اللہ تعالیٰ بچٲیِن۔ لیکن کائناتس ییٚلہِ رحمتن للعالمین آے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وُنہِ چھُ یہِ ماجہِ ہٕنٛدِس بطنِ مبارکسٕے منٛز۔ ییٚمہِ دۄہ أمِس کائناتس یُن چھُ، رب کائناتن سوٗز جبریل امین۔ دوٚپنس، جبریل، یِم تہِ خاتوٗن اتھ دۄہس پٮ۪ٹھ بیٚیِس حسابس منٛز چھِ، تِمن خاتوٗنن دِ مبارک بٲدی۔ دپُکھ، أزکہِ دۄہ زیٚیہِ نہٕ کٲنٛسہِ کوٗر کینٛہہ، بلکہِ أزکہِ دۄہ زیٚیہِ سارنٕے نیٚچوی یٲتۍ۔ ییٚمہِ دۄہ کائناتس نبی آو، تمہِ دۄہ زایہِ نہٕ کائناتس منٛز کٲنٛسی کوٗر، تمہِ دۄہ زایہِ کائناتس منٛز، عربس منٛز صرف کیٛاہ؟ بچے یٲتۍ، لڑکے یٲتۍ۔ کیٛازِ؟ یِمن کورٮ۪ن سۭتۍ اوس ظلم یِوان کرنہٕ۔ یپٲرۍ اوس پروردگارن کائناتس سوزُن رحمتن للعالمین، رحمت بٔنِتھ۔ اوے آو وننہٕ، یتھ گرس منٛز کوٗر زیٚیہِ، تتھ گرس منٛز چھِ رحمت یِوان۔ یتھ گرس منٛز کیٛاہ چھِ زٮ۪وان؟ کوٗر چھِ زٮ۪وان، تتھ گرس منٛز کیٛاہ چھِ زٮ۪وان؟ رحمت۔ یتھ گرس منٛز لڑکہٕ زیٚیہِ، تتھ گرس منٛز چھِ نعمت یِوان۔ وۄنۍ دٔپِو تُہۍ، رحمتس تہٕ نعمتس کیٛاہ چھِ فرق؟ نعمتس چھُ زوال۔ کیٛاہ چھُ؟ زوال۔ نار چھُ نعمت۔ کیٛاہ چھُ؟ یہِ چھَنہٕ حظ نعمت؟ ونٛدس اگر نہٕ نار آسہِ، اَسہِ کۭژاہ تۭر لگہِ؟ واریاہ زیادٕ۔ گوٚو، اَسہِ چھُ ونٛدس ضروٗرت کیٛاہ؟ گرمی۔ گوٚو، نار کیٛاہ چھُ وۄنۍ؟ نعمت۔ لیکن اگر یِہوٚے نار حد کھۄتہٕ زیادٕ نٮ۪بر نیرِ، اللہ تعالیٰ بچٲیِن، یہِ کیٛاہ بنے؟ یہِ چھُنہٕ حظ شامت بنان؟ یہِ بنے زحمت۔ یِتھے پٲٹھۍ چھُ آب، آب چھُ نعمت، لیکن یہِ چھُ نعمت توٚتُے تام، یوٚتام یہِ حدوٗدس منٛز چھُ۔ حد نٮ۪بر درٛاو یہِ، یہِ کرِ سہلابٕچ شکل اختیار، یہِ کیٛاہ بنے؟ مگر یۄس یہِ کوٗر چھِ، أمِس آو وننہٕ، یہِ چھِ رحمت۔ نبی رحمتس آو نہٕ وننہٕ نعمت کینٛہہ۔ تٔمِس آو وننہٕ، "وما ارسلناک الا رحمۃ لل۔" تٔمِس ووٚن خداین، اے نبی، مےٚ سوٗزمکھ کائناتس ژٕ کیٛاہ بنٲیِتھ؟ رحمت بنٲیِتھ۔ گوٚو، رحمتس چھُنہٕ زوال۔ رحمت، پروردگار، یِتھے پٲٹھۍ چھُ، یۄس یہِ کوٗر چھِ زٮ۪وان کُنہِ گرس اندر، فرمووُکھ، اتھ گرس منٛز چھِ یِوان نعمت، رحمت۔ ییٚلہِ یہِ رحمت اتھ گرس منٛز یِوان چھِ، اللہ تعالیٰ چھُ عرشہِ کٮ۪ن ملٲیکن ونان، أمِس کورِ مٲلِس ؤنِو، رۄب چھُو کران مبارک بٲدی۔ ہاے ہاے ہاے۔ کورِ مٲلِس چھُ خۄدا ونان، أمِس ؤنِو، رۄب چھُو کران مبارک بٲدی۔ لڑکس چھُ پٮ۪وان رزق ژھانٛڈنہِ نیرُن، مگر کورِ چھُ اورے سدباب کران پروردگار۔ یعنی اللہ تعالیٰ ہن چھُ أمِس اورے سوٗزمُت آسان۔ کانٛہہ ونان، ہتہٕ حظ، یَنہٕ مےٚ یہِ کوٗر زاے، تَنہٕ کوٚر مےٚ پروردگارن زن غٲبی مدد عطا۔ گوٚو، کورِ ہٕنٛدۍ دٔسۍ چھُ انسانس آسان کیٛاہ؟ بختٕے بخت۔ مگر اوے کوٚر رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم، تٔمۍ فرموو نہٕ ییٚمۍ ترٛٮ۪ن کورِ، ترٛٮ۪ن بچن، ترٛٮ۪ن لڑکن کٔر پرورش، تٔمۍ فرموو ییٚمۍ ترٛٮ۪ن کورٮ۪ن کٔر پرورش۔ حضورو فرموو، ییٚمۍ ترٛٮ۪ن کورٮ۪ن کٔر پرورش۔ مگر کۄس پرورش؟ یہِ نہٕ کینٛہہ یۄس ژٕ آز چھُکھ وٕچھان، نہ، یہِ پرورش نہٕ کینٛہہ۔ یۄس ژٕ وٕنکٮ۪ن سماجس منٛز پرورش چھُکھ وٕچھان، کوٗر درٛاے غٲر محرمن سۭتۍ، نہ جانے دۄہ، نہ چھُ دۄہ کُنہِ تہٕ نہ چھُ راتھ کُنہِ۔ کوریو لاجہِ لُکہٕ ہٕنٛدٮ۪ن مردن سۭتۍ ہکڑ کرٕنۍ، یہِ چھُنہٕ شریعتس منٛز جٲیزٕے۔ کوریو لٲگۍ ڈسکو کرٕنۍ، ڈانس کرٕنۍ، اللہ تعالیٰ، یہ تربیت نہیں۔ نبی پاک علیہ السلامن فرموو، ییٚمۍ کورٮ۪ن دِژ تربیت۔ کۄس حظ تربیت یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، یۄس مےٚ فاطمہس دِژ۔ یۄس تربیت مےٚ کٔمِس دِژ؟ حضرت فاطمہ الزہراس۔ اما کۄس تربیت؟ فاطمہ دپان، میون روے چھُنہٕ آسمانٕکۍ آفتابن تہِ وُچھمُت۔ ییٚلہِ قیامت کہِ دۄہ فاطمہس آسہِ پُل صراطس ترُن، اللہ تعالیٰ کرِ اعلان، دپہِ، لوگو، آج کے دن اپنی نگاہوں کو نیچی رکھو۔ اتہِ گژھِ سٲری کرن ہکا بکا، اما دلیل کیا؟ وجہ کیا؟ رب دپیک، آج کے دن فاطمہ کو پل صراط پہ گزرنا ہے۔ یعنی لُکن یی وننہٕ، تُہۍ تھٲیِو قیامت کہِ دۄہ تہِ وۄنۍ چشمہٕ بۄن کُن، ییٚمہِ دۄہ فاطمہس کتھ چھُ ترُن پُل صراطس۔ ژٕ وٕچھ حیا کیٛاہ چھُ، پردٕ کیٛاہ چھُ، مقام کیٛاہ چھُ، ویلیو کیٛاہ چھُ، مرتب کیٛاہ چھُ حضرت فاطمہ الزہرا رضی اللہ عنہا۔ مگر میٲنۍ بیٚنہِ گٔے وٲران، کیٛازِ؟ أمۍ رٔٹ نہٕ فاطمہ سٕنٛز تعلیٖم، أمۍ رٔٹ غٲر محرمن ہٕنٛز تعلیٖم، أمۍ رٔٹ غٲرن ہٕنٛز تعلیٖم، أمۍ رٔٹ سیٖریلن ہٕنٛز تعلیٖم، أمۍ رٔٹ ڈراماہن ہٕنٛز تعلیٖم، أمۍ رٔٹ فِلمن ہٕنٛز تعلیٖم۔ کاش کہِ اگر یہِ میٲنۍ بیٚنہِ قرآنِ مجیٖد پرِ ہے، اگر یہِ میٲنۍ بیٚنہِ پرِ ہے خاندار سٕنٛدۍ کیٛاہ چھِ مےٚ حقوٗق، اگر یہِ میٲنۍ بیٚنہِ پرِ ہے مےٚ کم طریٖقہٕ چھِ پننِس خاندارس سۭتۍ اپناوٕنۍ، کاش کہِ اگر أمۍ تعلیٖم رٔٹمٕژ آسہِ ہا کائناتس منٛز حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سٕنٛز، واے یہِ میٲنۍ بیٚنہِ گژھِ ہا آباد دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ اگر یہِ میون بوے پرِ ہے حضرت رسول کریم صلی اللہ علیہ وآلہ وصحبہ وسلمن ہُنٛد طریٖقہٕ، کیٛازِ اللہ رب العزت چھُ قرآنِ مجیدس منٛز فرماوان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ لوگو، اگر تُہۍ دُنیاہس منٛز چھُو بہتریٖن طریٖقہٕ رٹُن، تُہۍ رٔٹِو طریٖقہٕ جناب محمد رسول اللہ۔ اوے کوٚر میٲنۍ علمدارن بیان، دوٚپُن، پٲرۍ پٲرۍ لٔگۍ زِ تس پیغمبر یس سٕنٛدِس دورس رحمت چھےٚ جٲری، مگر کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تٔسۍ کُن وۄمیدوار آسو سٲری۔ حضوٗرو فرموو، ییٚمۍ پننٮ۪ن ترٛٮ۪ن کورٮ۪ن کیٛاہ دِژ؟ تعلیٖم دِژنکھ، پرورش دِژنکھ، حیا دیُتنکھ، پردٕ دیُتنکھ۔ اللہ اللہ، ییٚلہِ یِم بالغ گٔے تہٕ یِمن کورٮ۪ن کوٚرُن نکاح، ییٚلہِ یِم بالغ گٔے تہٕ یِم کرن پننٮ۪ن پننٮ۪ن خاندارن حوالہٕ۔ اہن حظ، میانہِ نبی علیہ الصلوۃ والسلام، حضوٗرو رلایہِ پننہِ انگُشتہِ مبارک، دوٚپُن، ییٚمہِ آیہِ آسہِ یہِ کورِ مول قیامت کہِ دۄہ مےٚ سۭتۍ جنتس۔ ییٚمۍ ترٛٮ۪ن کورٮ۪ن حیا دیُت، ییٚمۍ ترٛٮ۪ن کورٮ۪ن پرورش کٔر، ییٚمۍ ترٛٮ۪ن کورٮ۪ن کٔر اللہ اللہ حیادٲری۔ فرمو، اتہِ اوس شخصا کھڑا، یہِ گوٚو کھڑا در خدمت جناب محمد رسول اللہ۔ أمۍ کوٚر تاجدارس عرض، اے میانہِ نبی، زون مے تۄہہِ فرمووُ ترٛٮ۪ن کورٮ۪ن ہُنٛد، ییٚمِس زٕے کورِ آسن تٔمِس لایق کیٛاہ چھُ حُکم؟ حضوٗرن فرمونکھ، تٔمِس تہِ یِہوٚے حُکم۔ یہِ گوٚو بیٚیہِ کھڑا، دوٚپنس، تاجدار، تۄہہِ فرمووُ دۄن کورٮ۪ن ہُنٛد، ییٚمِس اَکٕے کوٗر آسہِ تٔمِس کیٛاہ؟ تاجدارن فرموو، تٔمِس تہِ یِہوٚے حُکم۔ یعنی ییٚمۍ أکسٕے کورِ تربیت کٔر، حیا دِتُن أمِس کورِ، پردٕ دِتُن أمِس کورِ، رٕژر دِتُن أمِس کورِ۔ حضوٗرو فرموو، یہِ کورِ مول تہِ آسہِ مےٚ سۭتۍ ییٚمہِ آیہِ جنت۔ بیٚیہِ کیٛاہ چھُ ضروٗرت؟ أمِس کورِ مٲلِس کیٛاہ چھُ بیٚیہِ ضروٗرت؟ اوے کوٚر شریعتن أمِس پٮ۪ٹھ رحم، اللہ تعالیٰ ہن تہِ کوٚرنس رحم۔ دوٚپُن، کورِ مٲلِس چھُنہٕ خانٛدرس منٛز کٕہٕنۍ تہِ خرچہٕ۔ چھُس، أمِس چھُے نہٕ کانٛہہ خرچہٕ۔ وۄنۍ اگر یہِ پنڈال لاگہِ تہِ، یہِ چھَس پنٕنۍ۔ وۄنۍ اگر یہِ سال دی تہِ، یہِ چھَس پنٕنۍ مرضی۔ أمِس چھُنہٕ شریعت ونان، أمِس چھُنہٕ شریعت ونان، وَل سال لاگ۔ أمِس چھُنہٕ شریعت ونان، ژٕ گٮ۪وَن وول اَنُن، بچن وول اَنُن، نژن وول اَنُن، ڈالہِ دِنہٕ وول اَنُن۔ أمِس ہے شریعت چھُ معاف کران، أمِس ہے شریعت چھُ بچاوان، أمِس ہے قانوٗن چھُ بچاوان، أمِس ہے قرآن چھُ بچاوان۔ چھُس نا؟ أمِس چھُ قرآن ونان، ژےٚ نا چھُے نہٕ خرچے۔ أمِس شریعت ونان، ژےٚ نا چھُے نہٕ خرچے۔ أمِس چھُ نبی تاجدار ونان، ژےٚ نا چھے نہٕ پریشٲنی۔ ژےٚ اگر کوٗر زینس پٮ۪ٹھ پریشٲنی گژھان تہٕ کیٛازِ؟ دوٚپُن، کیٛاہ کر، کورِ چھُم نا خانٛدر؟ مےٚ دوٚپمَس، کورِ ہا چھُ خانٛدر۔ اگر وٕنکٮ۪ن لچھس رۄپیس پونٛڈ گوٚو، یہِ گوٚو نہٕ کورِ، یہِ گوٚو گوٚبرس۔ گوٚو نا؟ اہن حظ، یہِ گوٚو نا أمۍ سٕے۔ یہِ چھُنہٕ حظ گوٚبرٕ مٲلِس اَنُن یہِ پونٛڈ؟ کورِ کیٛاہ اَنُن؟ أمِس نہ چھُے، أمِس اَنُن اورَے۔ تَوَے ٲسۍ سٲنۍ پرٛٲنۍ برٛونٛہہ کالہِ، یِم ٲسۍ وُرٕ کَٹھ تہِ نِوان أمۍ سٕے۔ یِم ٲسۍ وردن تہِ نِوان یورے، یِم ٲسۍ قمیٖض، یِم فراک یزار سوٗٹ تہِ نِوان یورے، کھان وان اوس یورے آسان سۭتۍ، تاکہِ أمِس کورِ مٲلِس گوٚژھ نہٕ کُنہِ قٕسمُک تکلیٖف واتُن، پریشٲنی واتٕنۍ۔ وٕنکیٚنَے کورِ مول دَپان، بہٕ کیٛاہ کَرٕ، بہٕ لوٚگُس تَژرَس۔ مےٚ دوٚپمَس، ہتا گوٚوُے کیٛاہ، ژےٚ نَے خرچے چھُے نہٕ۔ وۄنۍ اگر ژٕ پننہِ طورٕ اَنَکھ پننہِ کورِ کانٛہہ چیٖز، یہِ روزِ أمِس پانَس نِشی موجوٗد، مگر ژےٚ چھُے نہٕ خرچہٕ کینٛہہ۔ اتھ منٛز چھُ مہر دیُن، یہِ تہِ کٔمِس چھُ دیُن؟ اتھ منٛز چھِ ولیمٕچ دعوت دِنۍ، یہِ تہِ کٔمِس دِنۍ؟ گوٚبرٕ مٲلِس۔ اتھ منٛز چھُ أمِس کورِ وردن انُن، اٹیچی انٕنۍ، سورُے کینٛہہ، یہِ کُس انان؟ یہِ چھُنہ نِشانہِ پٮ۪ٹھٕے سورُے انان؟ یہِ چھُ اے ٹُو زیڈ از میک اپ سامان أمِس واتناوان گرٕ۔ گوٚو أمِس کورِ چھُنہٕ کانٛہہ خرچے۔ وۄنۍ اگر أمِس خرچہٕ کوٚر، تہٕ وَن سا کٔمۍ قانوٗنن ووٚنُس؟ وۄنۍ اگر أمۍ کورِ مٲلۍ پانس پانے تبر لٲج، تہٕ وَن سا کٔمۍ ووٚنُس؟ نہ، نہ، میانہِ جوانا، میانہِ عزیزا، میانہِ بایا، یہِ کوٗر مت کٔرتن پننِس بٲیِس کھش کینٛہہ، یہِ کوٗر مت ؤنتن پننِس بٲیِس، مےٚ گژھِ ییٚمہِ آیہِ تہٕ ہُمہِ آیہِ آسُن۔ کتھ چیٖزس چھی ژےٚ ضروٗرت؟ کیٛازِ چھی ضروٗرت؟ ہتا وَلہٕ ژےٚ اگر سوٗٹ ژور چھی، پانٛژھ تھاوو، شےٚ تھاوو، ستھ تھاوو، مگر از چھِ میٲنہِ بیٚنہِ تِم سوٗٹ آسان، مےٚ چھِنہٕ تِم نظرے گژھان۔ پتہٕ کیٛاہ چھِ تِم؟ ترٛٮ۪ن دۄہن لٲگۍ تِم میانہِ بیٚنہِ، ژوٗرمہِ دۄہ چھِ تِم آسان نہ جانہِ ڈسٹ بینس اندر۔ تِمن چھنہٕ پتہٕ لاگنٕے، دپان، یِم چھِنہ خاندرٕکۍ، بہٕ کتہِ چھَس وۄنۍ لاگنٕے؟ تمہِ ساتہٕ یِم رۄپیس 10 لچھ، 4 لچھ یِمن سوٗٹن پٮ۪ٹھ ژےٚ خرٕچ کٔرِتھ، کاش کہِ یِمے 4 لچھ، 2 لچھ آسانَے پننہِ جایہِ ژےٚ تھٲمٕتۍ موجوٗد۔ خبر کُنہِ جایہِ ما بناوہکھ مکان پوہرا، خبر کُنہِ جایہِ ما ہیٚہکھ زٔمیٖنہٕ گزا، خبر کُنہِ جایہِ ما کرہکھ ژٕ پنٕنۍ کٲم، فیوٗچر ما تھاوہکھ ژٕ نظرِ، پگاہ ما روزِہم بچن، پگاہ ما روزِہم أمِس بچن۔ نہ، نہ، أسۍ چھِ أکسٕے پٔہرس منٛز سورُے ژھٕنان ختم۔ پتہٕ چھُنہٕ لرِ تل کیٛاہ آسان؟ پتہٕ کیٛاہ بنہِ؟ ہاں، اس گھر کو اگر آگ لگی ہے گھر کے چراغ سے۔ وٕنکٮ۪ن سٲری بارو دِوان دپان کارٕے چھُنہٕ۔ سٲری دپان کارٕے چھُنہٕ۔ وۄنۍ ییٚمِس یہِ پتھ کُن جمع اوس، یہِ چھُ ژھٕنان خرچے خرچے۔ مۄکلیو وقت، واتہِ درٛاگ وتھِ۔ اللہ اللہ، اکھ انسان کھیٚیہِ انسانس، یہِ آسہِ نہٕ أمِس گرِ کانٛہہ چیٖزٕے، یہِ آسہِ نہٕ روزنہٕ خٲطرٕ أمِس جایی۔ وجہ کیٛاہ گوٚو؟ اسہِ مٲر پننٮ۪ن کھۄرن پانے تبر، اسہِ لٲے پننٮ۪ن کھۄرن پانے تبر۔ کیٛازِ سماجس منٛز ییٚلہِ تہِ کُنہِ چیٖزس چھُ ہر دورس اندر بے قدری گٔمٕژ، سُہ چیٖز چھُ پروردگارن پانس نِش۔ یتھ دورس منٛز تہِ بے قدری گٔے رب سٕنٛدِس دِتمٕتِس نعمتس۔ یہِ بتہٕ اوس نعمت، ٲس نا؟ توٚمُل اوس نعمت۔ خاندرن پٮ۪ٹھ چھُ تیوٗت ژھٕنان رٔنۍ رٔنۍ، پتہٕ چھُ پٮ۪وان ژھٕنُن کمن؟ نالٮ۪ن منٛز۔ نالٮ۪ن منٛز، خدا کی قسم۔ تِم وٕچھُکھ تِم، یِمن نہٕ شامس، خدا کی قسم، یِم ٲسۍ دۄہس یپٲرۍ یِوان گاڑِ، مجھے کچھ دے دو، یپٲرۍ یِوان گاڑِ دپان، میں نے آج دستیاب بھی نہیں کیا ہے، ذرا یہ پین لے لو، میں اپنے بچوں کو کچھ کھلاؤں گی۔ وہ بھی تو بھیک مانگ رہے ہیں۔ ان سے پوچھو اس رزق کی قدر کیا ہے۔ تِمن پرٛژھ امہِ رزقٕچ قدر۔ یُس ژٕ رزق چھُکھ ژھٕنان ڈسٹ بینن اندر، یُس ژٕ رزق چھُکھ ژھٕنان واللہ گنٛدٕ نالٮ۪ن اندر، گوٚو کیٛاہ یتھ سماجس؟ کیٛازِ چھِ ژھٕنان أسۍ فضوٗل خرچی کٔرِتھ؟ کیٛازِ چھِ أسۍ تتھ نعمتس بے قدری کران یۄس نعمت اسہِ اللہ تعالیٰ ہن دِژ؟ 5 کِلوَن پٮ۪ٹھ چھُ وٕنکٮ۪ن ژٕ تہٕ بہٕ لڑٲے کران۔ یُس کٔشیٖرِ ہُنٛد بیٚیِس اوس کھیٛاوناوان، اوس نا؟ أمِس ٲس نہٕ گرٛین گژھان۔ مگر آز چھُ یِہوٚے میون جوان گاٹھس پٮ۪ٹھ 5 کِلوَن پٮ۪ٹھ کیٛاہ کران؟ لڑٲے کران۔ بیٚیہِ چھُ صُبحٲے آسان چیٚنۍ ہیٚتھ۔ ہے، اونٛگُٹ چھُ کرُن۔ یہِ کیٛاہ دٔلیٖل؟ اتھ چیٖزس آیہِ کیٛاہ؟ بے قدری۔ اتھ چیٖزس گٔے بے قدری۔ رب دپان، وۄنۍ ہاوے مےٚ ژےٚ قدر کتھ چیٖزس چھِ ونان۔ یعنی ییٚلہِ تہِ کُنہِ چیٖزس سماجس منٛز بے قدری گژھان، سُہ چیٖز چھُ رب نِوان پانس نِشی۔ اس لیے نمن خاندرن منٛز مت کٔرتو یہِ فضوٗل خرچی۔ رب چھُ دپان، ان المبذرین اخوان الشیاطین۔ دوٚپُن، فضوٗل خرچی کرن وول چھُنہٕ زٕہٕنۍ تہِ خۄدایہِ سُنٛد دوست آسان۔ فضوٗل خرچی کرن وول چھُ دوست کٔمۍ سُنٛد؟ شیطان سُنٛد آسان۔ اس لیے کبھی شیطان کا نہیں بننا ہے، بس اللہ کے نبی کا بننا ہے۔ ابن ماجہ کہِ حوالہٕ نبی پاک علیہ السلام آو عرض کرنہٕ، یا رسول اللہ، اسہِ ؤنۍ تو بہتریٖن نکاح کُس گوٚو؟ تاجدار علیہ السلامن فرمو، بہتریٖن نکاح چھُ سُہ یُس سادگی منٛز کرنہٕ یی، سستگی منٛز کرنہٕ یی، یتھ منٛز نہٕ زیادٕ ہاو بھاو آسہِ کینٛہہ، یتھ منٛز نہٕ زیادٕ ڈیکوریشن آسہِ کینٛہہ، یتھ منٛز نہٕ زیادٕ فضوٗل خرچی آسہِ کینٛہہ، بلکہِ کٔرِو سادگی منٛز نکاح۔ یِہوٚے چھُ بہتریٖن طریٖقہٕ تہٕ بہتریٖن، بہتریٖن حضور علیہ الصلوۃ والسلامن ہُنٛد فرمان۔ اس لیے میانو جوانو، میانو عزیزو، یُس یہِ نکاح چھُ، یہِ چھُ سنت جناب محمد۔ یِمن کورٮ۪ن اوس نہٕ وۄنۍ سماجس منٛز کیٛاہ عزتٕے، وقارٕے۔ مگر کورٮ۪ن منٛز دیُت نبی تاجدارن دیُت یِمن وقار۔ تمہِ ساتن دیُتُن یِمن وقار، ییٚلہِ نبی تاجدار پانہٕ 25 وُہُر اوس۔ یا رسول اللہ صلی اللہ علیہ وسلم، اہن حض، دوٚپُن، امہِ ساتن ٲس حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا 40 ؤرِش خاتوٗن تہٕ زٕ نکاح ٲسۍ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہن کٔرمٕتۍ۔ حضوٗرو کوٚر أمِس سۭتۍ نکاح، کیازِ مۄنڈ خاتوٗنن اوس نہٕ سماجس منٛز عزتٕے، مۄنڈ خاتوٗنن اوس نہٕ عربس منٛز ویلیوٕے۔ ییٚلہِ کٲنٛسہِ خاندار اوس مران عربس اندر حضوٗرن ہٕنٛدِ یِنہٕ برونٛٹھ، تٔمِس ٲسۍ ؤری وادن تھاوان کمرس منٛز، أمِس اوس کھٮ۪ن تہِ پٮ۪وان أتی نیُن، چٮ۪ن تہِ پٮ۪وان أتی نیُن، یہِ اوس پیشاب تہِ أتی کران، پاخانہٕ تہِ أتی کران۔ اگر یہِ وُہٕرۍ امہِ کمرٕ منٛز زِندٕ درٛایے، أمِس سۭتۍ اوس نہٕ مانان کانٛہہ نکاحٕے کرُن، خاندرٕے کرُن، أمِس ٲسۍ پننِسٕے بٲیِس سۭتۍ کران، یا اگر أمِس رشتہٕ دار آسہِ ہے کانٛہہ، تٔمِس سۭتۍ ٲسِس، بٲے مٲلِس سۭتۍ ٲسِس کران۔ یوٗت اوس ظُلم أمِس خاتوٗنہِ سۭتۍ۔ مگر ییٚلہِ تاجدارن مۄنڈ خاتوٗنن وُچھ سماجس اندر، عربس اندر ظُلم چلان، حضوٗرو کوٚر گۄڈٕنیُک نکاح، یہِ کوٚرُن حضرت خدیجۃ الکبریٰ سۭتۍ۔ ٹاٹھہِ نبی، کیازِ، کیٛاہ وجہ؟ دوٚپُن، یِمن مۄنڈ خاتوٗنن دیُت عزت محمد رسول اللہ۔ از چھُ لڑکہٕ آسان ؤریس زیُٹھ، کوٗر چھِ دپان، "بہٕ کرے نہٕ۔" کوٗر آسان ؤریس زیُٹھ تہٕ لڑکہٕ چھُ دپان، "بہٕ کرے نہٕ۔" مےٚ دوٚپ، أمِس کیازِ چھنہٕ حضوٗرن ہٕنٛز سیٖرت یاد پٮ۪وان؟ أمِس میانہِ بیٚنہِ کیازِ چھنہٕ حضوٗرن ہٕنٛز سیٖرت یاد پٮ۪وان؟ آ کاش أسۍ اپناوہو نبی علیہ السلامن ہُنٛد طریٖقہٕ دُنیاہسٕے اندر، أسۍ گژھہو دُنیاہس منٛز تہِ کامیاب تہٕ ٲخرتس منٛز تہِ کامیاب۔ نکاح کرنہٕ پتہٕ چھِ أمِس میانہِ بیٚنہِ ذمہٕ دٲری بڑان، سۄ گٔیہِ یہِ، أمِس چھِ وۄنۍ نکاح کرنہٕ پتہٕ اطاعت کرٕنۍ جناب، أمِس چھِ وۄنۍ اطاعت کرٕنۍ خاندرٕ پتہٕ پننِس خاندار سٕنٛز۔ أمِس خاتوٗنہِ اکہِ دۄہ آیہِ اوٗنٹ نبی پاک علیہ السلام سٕنٛدِس دربارس منٛز، یِموٕے اوٗنٹو ترٛوو سجدٕ جناب نبی تاجدار۔ اوٗنٹو کوٚر سجدٕ کٔمِس؟ حضور علیہ السلامس۔ ییٚلہِ یِمن اوٗنٹن کُن نظر پیٚیہِ صحابن، فرماوان، یِم صحابہ ؤتھۍ حضور علیہ السلامس، ٹاٹھۍ نبی، یِم گٔے اوٗنٹ، یِمن چھنہٕ عقل برابر، مگر أسۍ چھِ صحابی، اسہِ چھُ یِہنٛدِ کھۄتہٕ زیادٕ ژےٚ سجدٕ کرُن۔ تاجدار علیہ السلامن فرمونکھ، اے میانو صحابو، خدایس ورٲے چھُنہٕ سجدٕ کٲنٛسہِ۔ اگر بہٕ سجدٕ کرنُک اجازت دِمہٕ ہا، تیٚلہِ دِمہٕ ہا خاتوٗنن حُکم، تِم کرہن پننٮ۪ن خاندارن سجدٕ۔ ییٖژ چھِ عظمت، ییٖژ چھُ وقار پننِس خاندارس۔ تِمن بیٚنٮ۪ن کیٛاہ بنہِ، یِمو پنٕنۍ خاندار کوٹن کھٲلۍ؟ تِمن خاندارنٮ۪ن کیٛاہ بنہِ، یِمو پنٕنۍ خاندار کوٹن واتنٲے؟ یا تِمن خاندارن کیٛاہ بنہِ، یِمو پننہِ خاندارنہِ کوٹن کھالۍ؟ یہِ اوس لباس۔ یہِ خاتوٗن ٲس لباس مرد سُنٛد۔ یہِ مرد ہا اوس لباس خاتوٗنہِ ہُنٛد۔ لباسٕچ کٲم ٲس پردٕ کرٕنۍ۔ لباسٕچ کٲم ٲس چھُپاوٕنۍ۔ لباسٕچ کٲم ٲس حیا کرُن۔ اللہ، مگر یہِ نا روٗدُے نہٕ میانہِ جوانا۔ کیازِ ییٚتہِ ہا چھِ نفسٲنیت غٲلب گٔمٕژ۔ ییٚتہِ ہا چھُ انسانس خواہشات دۄہ کھۄتہٕ دۄہ بڑان۔ یا چھُ گۄنہن منٛز گرفتار گژھان۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، یا معشر الشباب من استطاع منکم الباءة فلیتزوج فإنہ اغض للبصر۔ تاجدارن فرمو، جوانو، ییٚمِس تۄہہِ منٛز نکاح کرنُک آسہِ طاقت، اہن حظ، میانہِ نبی دوٚپُن، سُہ جوان کٔرِن نکاح۔ کیازِ حظ یا رسول اللہ؟ فرمووُن، نکاح چھُ أہنٛزن چشمن کران پاک۔ فإنہ اغض للبصر۔ تاجدارن فرمو، یہِ نکاح چھُ أہنٛزن چشمن کیٛاہ کران؟ گوٚو، نکاح کٔرِتھ گژھِ نہٕ وۄنۍ یہِ مرد گۄناہ کرُن، نکاح کٔرِتھ گژھِ نہٕ وۄنۍ یہِ خاتوٗن میٲنۍ بیٚنہِ گۄناہ کرُن۔ کیازِ أمِسے خاندار چھُ پنُن، أمِسے حلال چیٖز چھُ گرِ، أمِس میٲنِس بٲیِسے حلال چیٖز چھُ گرِ۔ یہِ کیازِ چھُ حرامس پتہٕ پکان؟ یہِ کیازِ چھُ بے حیٲیی پتہٕ لاران؟ یہِ کیازِ چھُ گۄناہ گٲری پتہٕ لاران؟ یہِ کیازِ چھُ بدکٲرین پتہٕ لاران؟ اللہ رب العزت فرماوان، ولا تقربوا الزنا انہ کان فاحشة وساء سبیلا۔ دوٚپنَے، یُتھ نہٕ اتھ بے حیٲیی قریب گژھکھ، یُتھ نہٕ اتھ بے حیٲیی قریب گژھکھ۔ حضوٗرو فرمو اوے، دوٚپُن، بچہِ گوٚو بالغ، مٲلِس چھُ حُکُم، یہِ کرِ پننِس أمِس اولادس نکاح، یہِ کرِ أمِس پننہِ بچی نکاح، بالغ گژھنہٕ پتے۔ توے ٲسۍ نم سٲنۍ پرٛٲنۍ، یِم ٲسۍ بالغ گژھنہٕ پتے پننٮ۪ن اولادن نکاح۔ توے ٲس نہٕ بے حیٲیی سماجس منٛز۔ أکِس چھُ نم پرٛٲنۍ وَن یِمن پرٛانٮ۪ن۔ دوٚپُکھ، تۄہہِ کر چھُو مٲلۍ کوٚرمُت خانٛدر؟ یِم دَپنَے اورٕ، تَمہِ دۄہ ٲسۍ أسۍ 18 وٕہٕرۍ، تَمہِ دۄہ ٲسۍ أسۍ 15 وٕہٕرۍ، تَمہِ دۄہ ٲسۍ 16 وٕہٕرۍ۔ ییٚلہِ مٲلۍ چھُ کیٛاہ کوٚرمُت؟ آز چھُ 32 وُہُر، آز چھُ 38 وُہُر جوان۔ اورٕ چھِ میٲنۍ بیٚنہِ، سۄ چھِ 40 ؤرِش۔ 40 ؤرِین تام یِم أمِس گۄناہ گژھن، اَمیُک ذِمہٕ دار کُس؟ مول۔ بالغ گوٚو بچہِ، أمِس کٔرِو نکاح۔ بے حیٲیی گژھِ پانے ختم، بہرا روی گژھِ پانے ختم، بدکٲرین دِمو نہٕ ساتھٕے۔ اللہ تعالیٰ سُنٛد نبی فرماوان، تُہۍ کٔرِو نکاح جوانو، یا معشر الشباب۔ حضوٗرو کوٚر جوانن خطاب، دوٚپنکھ، جوانو، ییٚمِس تۄہہِ منٛز طاقت آسہِ نکاح کرُن، فلیتزوج۔ اس کے بعد آپ کو انتظار کرنے کی ضرورت نہیں ہے، فی الفور آپ نکاح کر لو۔ کیازِ حظ یا رسول اللہ؟ سۭتۍ۔ اما یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ یہِ چھُ یِہوٚے نفس، یِہوٚے چھُ مارُن، یہِ چھُ ساروی کھۄتہٕ بوٚڑ دُشمن۔ ان النفس لامارۃ بالسوء۔ زلیخا آیہِ حضرت یوسف علیٰ نبینا علیہ السلامس کمرس منٛز روٚٹُن، دوٚپنس، مےٚ سۭتۍ کر گۄناہ۔ نفس۔ زلیخا آیہِ یوسف علیہ السلامس، مےٚ سۭتۍ کر گۄناہ۔ یوسف علیہ السلام ووٚتھُس، دوٚپنس، بہٕ چھُس گۄناہ آمُت مٹاونہِ، کرنہِ نہٕ کینٛہہ۔ دوٚپنس، اے یوسف، اگر نہٕ ژٕ مانکھ کینٛہہ، بہٕ برناوتھ جیل۔ دوٚپنس، جیل جانا پسند کروں گا، لیکن گناہ کرنا پسند نہیں۔ اتھ چھُ منع کوٚرمُت۔ ایون کہ مونُس نہٕ حضرت یوسف علیہ السلامن، کیازِ أمِس اوس نفس قابو، أمِس اوس نفس کنٹرول۔ ہورٕ تہِ نفس، یورٕ تہِ نفس۔ زلیخا سُنٛد نفس چھُ آمادٕ گوٚمُت گۄناہ کرنہٕ خٲطرٕ۔ یوسف علیہ السلام سُنٛد نفس چھُ مطمئن، یہِ چھُ کنٹرولس اندر۔ جیل آو برناونہٕ یوسف علیہ السلام۔ امہِ پتہٕ ییٚلہِ یوسف علیہ السلام جیل بوٚر، یہِ عزیزِ مصرن، رب چھُ سورُے قصہٕ وٕچھان، واقعہ وٕچھان۔ دپان، میرے یوسف، گھبرانا نہیں، یہی جیل تیرے لیے مقدر بن جائے گا۔ مےٚ دوٚپ، مولا، کیوں، کیا وجہ؟ دوٚپُن، یوسف علیہ السلامن ہو تقویٰ، یوسف علیہ السلامن ہو پرہیزگٲری، یوسف علیہ السلام کھوٗژ خدایس۔ از میون جوان ونان، بہٕ کرٕ گۄناہ، ظٲہرا چھُنہٕ مےٚ کٕہٕنۍ وٕچھان۔ از میٲنۍ بیٚنہِ دپان، بہٕ کرٕ گۄناہ، ظٲہرا چھُنہٕ مےٚ کٕہٕنۍ وٕچھان۔ مےٚ دوٚپ، بیٚنی نادان کۭژاہ چھکھ، کرامن کاتبین یعلمون ما تفعلون۔ یِم چھِ تہِ سورُے لیکھان، یہِ ژٕ کران چھکھ۔ ژےٚ چھی زٕ فرشتہٕ تھٲمٕتۍ خداین سۭتۍ، کرامن کاتبین، یِم چھِ سٲرٕے چٲنۍ ایکٹیویٹیز لیکھان۔ ژٕ فونس پٮ۪ٹھ وٕچھان کیٛاہ چھکھ، ژٕ کتھٕ کٔمِس سۭتۍ چھکھ کران۔ اللہ اللہ، رب کران بیان قرآن مجیدس منٛز سورہ یاسینس اندر، الیوم نختم علی افواہہم، دوٚپُن، ییٚمہِ دۄہ گۄناہ گارن چانٹٮ۪ن مۄہر کرِ پروردگار، وتکلمنا ایدیہم، یِم اتھٕ کرن قیامت کہِ دۄہ پانے کلام، نم اتھٕ ونن قیامت کہِ دۄہ پانے پروردگارس، ربا اسہِ کۭتیاہ گۄناہ کٔرۍ، ربا اسہِ کۭژاہ بے حیٲیی کٔر، ربا اسہِ کوتاہ شراب چیوٚو، ربا اسہِ کۭتیاہ گۄناہ کٔرۍ، یہِ گٔے غٲلب۔ یہ ہاتھ خود بولیں گے۔ وتشارن کوٚر منع، دوٚپنکھ، نہ نہ، اگر بہٕ سجدٕ کرنُک اجازت دِمہٕ ہا، تیٚلہِ دِمہٕ ہا خاتوٗنن اجازت، تِم کرہن کٔمِس؟ اجازت چھُنہٕ۔ یہِ خاتوٗن یۄس، ییٚمِس نکاح کرنہٕ آو، أمِس چھِ بس اطاعت پننِس خاندارس منٛز۔ مگر یُس یہِ خاندار چھُ، أمِس تہِ پزِ نہٕ خاندارِنۍ غلام سمجھٕنۍ۔ یہِ چھَنہٕ داے، یہِ چھَنہٕ کنیز کینٛہہ، بلکہِ کوٚر قرآن بیان، یہِ ہسا چھُ چون لباس، ژٕ چھُکھ أمۍ سُنٛد لباس۔ اس لیے حضوٗرو فرموو، نکاح کٔرِو۔ کیٛازِ حض یا رسول اللہ؟ امہِ سۭتۍ چھِ چشمہٕ کیٛاہ گژھان؟ وَأَحْصَنُ لِلْفَرْجِ۔ دوٚیِم چیٖز چھُ نکاح سۭتۍ، امہِ سۭتۍ چھِ شرم گاہ کنٹرول روزان، یعنی گۄناہ گٲری چھِ قریب گژھان۔ حضور علیہ السلام سُنٛد فرمان چھُ، وَمَنْ لَمْ يَسْتَطِعْ، ییٚمِس نہٕ استطاعت آسہِ کمیُک، نِکُک، طاقت آسٮ۪س مہر دِنہٕ خٲطرٕ، روزن کِژھ آسٮ۪س نہٕ جاے، کھٮ۪ن کیُتھ آسٮ۪س نہٕ غذا، لاگن کیُتھ آسٮ۪س نہٕ پلو۔ فرمو رسول تاجدار صلی اللہ علیہ وسلم، فرموکھ، فَإِنَّهُ لَهُ وِجَاءٌ، یہِ روٗزِن کیٛاہ؟ فَعَلَيْهِ بِالصَّوْمِ، یہِ روٗزِن روزدار۔ کیٛازِ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، روزدٲری کرِ أمِس نفس کنٹرول۔ بیٚیِس أکِس حدیثس منٛز کوٚر حضور علیہ الصلوۃ والسلام بیان، فرموکھ، من تزوج فقد استکمل نصف الایمان۔ حضور علیہ الصلوۃ والسلام فرمو، ییٚمۍ خاندر کوٚر، ییٚمۍ نکاح کوٚر، نصف ایمان چھُ أمِس اَمی سۭتۍ یِوان برنہٕ۔ نصف ایمان چھُ أمِس نکاح۔ نصف۔ نصف چھُ أمِس باقٕے، روزٕ، نماز، زکوٰۃ، حج، باقٕے چھُ أمِس نصف۔ نصف چھُ أمِس کُنسٕے زٔنِس کُس؟ وۄنۍ کوتاہ امپورٹنٹ چھُ نکاح؟ گوٚو نصف ایمان چھُ أکِس انسانس نکاح۔ نکاح کرنہٕ سۭتۍ چھنہٕ غربت یِوان۔ نہ، نہ، یہِ تھٲیزیو یاد۔ حضورو فرموو، نکاحس منٛز چھِ برکت۔ کیٛاہ؟ امہِ سۭتۍ چھِ برکت۔ مگر ییٚلہِ نکاح تمہِ نیتہٕ آسہِ، بیٚیہِ دِژٕکھ تٔمِس شخصس مبارک بٲدی، ییٚمِس دیندار خاتوٗن باگٕنۍ۔ دیندار۔ کیٛازِ دیندار خاتوٗن چھِ سمجھ بوٗجھ آسان، علم تھاوان واجیٚنۍ۔ اس لیے گژھِ کوٗشش کرٕنۍ دیٖنس دِنۍ ترجیح۔ دۄیو منٛز گژھِ توتہِ کانٛہہ نتہٕ کانٛہہ دیندار آسُن۔ ییٚلہِ نہٕ دۄیو منٛز کٕہٕنۍ دیندارٕے اوس، اتھ چھِ پتہٕ دۄہ کھۄتہٕ دۄہ پتہٕ اللہ تعالیٰ بچٲیِن۔ أڑۍ چھِ تِم تہِ یِم زن دیندار چھِنہٕ آسان کینٛہہ، مگر اللہ تعالیٰ ہس پتہٕ چھِ تِہُنٛد نکاح وٕچھِتھ، تِہنٛز ازدوٲجی زندگی وٕچھِتھ دِلس میلان کیٛاہ؟ سکوٗن۔ دپان، یِم کِتھ پٲٹھۍ چھِ پانہٕ ؤنۍ کلام کران، ماے محبت کوتاہ چھُ یِمن خاندارس تہٕ خاندارنہِ پانہٕ ؤنۍ۔ گوٚو اللہ تعالیٰ ہس مٔنٛگِو دُنیاہس منٛز، رۄبا مےٚ کوٚر یہِ نکاح، بس مےٚ پوشنٲوزِ وۄنۍ یہِ نکاح۔ خدایا مےٚ کٔرزِ اتھ نکاحس منٛز سکوٗن عطا، اطمینان عطا۔ کیٛازِ از چھُ دور بڑٕ خطرناک، بڑٕ وٕلٹہٕ دور چھُ از۔ واللہ۔ از چھُ خاندرٕ پتہٕ تہِ انسان گۄناہن منٛز گژھان گرفتار۔ تتھ چھُ وجہ یِہوٚے کہِ سماج چھُنہٕ وٕنکٮ۪ن صحیح، فطرت چھنہٕ سٲنۍ صحیح کینٛہہ۔ برونٛہہ کالہِ ٲسۍ لڑکہٕ لڑکی شۄنٛگان یِکوَٹے، فطرت ٲس نہٕ امہِ آیہِ۔ تُہۍ وٕچھِو، پتھ کُن ترٲیِو تُہۍ، از برونٛٹھ 10 ؤری، 15 ؤری ترٲیِو تُہۍ، 20 ؤری ترٲیِو تُہۍ پتھ کُن نظر، تُہۍ وٕچھِو ماحول کیٛاہ اوس۔ مگر أزیُک بچہٕ یُس زن کالہٕ چھُ زٮ۪وان، صُبحس چھُ آسان تِم کلام یہِ کران، اللہ تعالیٰ بچٲیِن۔ اس لیے وقت کیو جوانو، نکاحن منٛز یوٗت تہٕ یوٗت بہٕ تیوٗت کوٗشش کٔرِو فضوٗل خرچی کم کرنس۔ ییٚتٮ۪تھ 10 خرٕچ گژھن، کوٗشش کٔرِو تتٮ۪تھ پانٛژے خرٕچ کرنس۔ ضروٗری چھُنہٕ 10-10 کوینٹل، 4-4، 15-15 کوینٹل ماز مارٕنۍ۔ یہِ چھا ضروٗری؟ یہِ نہ حض چھُنہٕ ضروٗری۔ ژےٚ ترٛایی نہٕ کانٛہہ نالس تھپھ واللہ۔ سِنۍ زٕ ژور بنے، ترٛےٚ بنے، بس، نیٖرِو سا۔ ضروٗری چھا ٹھیلہٕ تھاونہِ، بۄہرِ تھاونہِ؟ کٔمۍ ووٚن؟ یہِ چھا ضروٗری بناوو اکھ ویرایٹی، پتہٕ بناوو بیٛاکھ ویرایٹی؟ گۄڈٕنیتھ گژھِ ترٛامہِ آسٕنۍ، گۄڈٕنیتھ زٕ ژور 5 کِلوٗ ماز پٮ۪ٹھٕ، یہِ ہسا یی تیٚلہِ ماننہٕ۔ یہ کس نے کیا؟ یہ کس نے کیا؟ دپ، یہِ کوٚر اَسہِ پٲنۍ پانس پانے۔ أسۍ ہٮ۪کو اتھ چیٖزس کنٹرول تہِ کٔرِتھ، أسۍ ہٮ۪کو یہِ چیٖز کم کٔرِتھ، مگر فی سبیل اللہ، بہٕ چھُسو دپان، واللہ، وقت واتہِ، پتہٕ پچھتٲیِو سٲری۔ پتہٕ آسِو، پتہٕ دٔپِو، وۄنۍ کرو أسۍ اکوے سیُن، مگر تتھ سُم تہِ آسہِ نہٕ پتہٕ طاقت، تتھ سُم تہِ آسہِ نہٕ طاقت۔ بہٕ چھُسو دپان، قدر کٔرِو پننٮ۪ن چیٖزن، قدر کٔرِو یِمن پونٛسن، یِم تۄہہِ اللہ تعالیٰ ہن دِتنو۔ یہِ چھِ نعمت، اتھ نعمتس مہٕ کٔرِو بے قدری کینٛہہ، واللہ۔ یہِ رۄپے ٲس حضرت عثمان غنیَس، ذی النورین رضی اللہ تعالیٰ عنہ۔ مگر تٔمۍ خرچو کٕہٕنٛزِ وتہِ؟ رۄپے ٲس حضرت خدیجۃ، تٔمۍ خرچو کٕہٕنٛزِ وتہِ؟ اللہ تعالیٰ۔ رۄپے ٲس حضرت عبدالرحمن بن عوفس، تٔمۍ خرچو اللہ تعالیٰ سٕنٛزِ وتہِ منٛز۔ تلہ خرچٲیِو خداے سٕنٛزِ وتہِ منٛز۔ تتھ منٛز چھُنہٕ اللہ تعالیٰ کران، خدا کی قسم، کمی۔ نہ، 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 تتھ منٛز گژھِ دۄہ کھۄتہٕ دۄہ کیٛاہ؟ ییٚتہِ چھُ الٹہٕ گژھان۔ ییٚتہِ چھِ أسۍ ٹینٹس دِوان 30، 30، 40، 40 ساس کِراے۔ وۄنۍ ییٚلہِ مٔشیٖد ہٕنٛز وٲرۍ واتہِ، یتھ کیٛاہ چھُ دیُن؟ امہِ ساتہٕ چھِ أسۍ ونان، یتھ کیٛاہ دیُن؟ ہُم 40 ساس دِنہٕ خٲطرٕ چھِ أسۍ تیار، مگر مٔشیٖد دِمہٕ ہاو نہٕ رۄپیس 4000، رۄپیس 2000 کینٛہہ۔ امہِ ساتہٕ گوٚو یا ولہٕ حض، مٔشیٖد کیٛاہ چھُ؟ یہِ کیٛاہ؟ یہِ چھِ دیٖنٕچ گٔمٕژ اَسہِ کیٛاہ؟ محبت ماے گٔمٕژ کم۔ دیٖنس منٛز گژھِ آسُن انسانس پہل۔ ہے، ییٚتٮ۪تھ چھُ دارالعلوم چلان، ییٚتٮ۪تھ چھُ درسگاہ چلان، رٹ حض، یِم گٔے درسگاہس رۄپیس 4000۔ ییٚتہِ لچھِ بوٚد خرٕچ گژھان خاندرن پٮ۪ٹھ، لچھِ بوٚدُے رۄپیہِ چھُ گژھان مازس پٮ۪ٹھ خرٕچ۔ درسگاہس چھِنہٕ أسۍ رۄپیس 2000 دِنہٕ خٲطرٕ تیار۔ یہِ چھُ المیہ۔ مسجد چھِنہٕ رۄپیس 4000 دِنہٕ خٲطرٕ أسۍ تیار۔ امہِ ساتہٕ چھِ أسۍ آسان اورے تھوٚمُت پیکٹس منٛز رۄپیس 500۔ یہِ چھُ اَسہِ اورے تھوٚمُت بنٛد کٔرِتھ، فِکِس۔ یہِ حض گوٚو درسگاہس، یہِ حض گوٚو ہُتھ، امہِ ساتہٕ چھِ أسۍ دپان، بیٚیِس کیُتھ گژھِ نہٕ یہِ کُڑُر گژھُن کینٛہہ۔ کیٛاہ؟ امہِ ساتہٕ چھِ أسۍ دپان، بیٚیِس کیُتھ گژھِ نہٕ یہِ کُڑُر گژھُن۔ پتہ یارا، ژٕ چھُکھ ونان دیٖن کِس معاملس منٛز بیٚیِس کیُتھ گژھِ نہٕ کُڑُر گژھُن کینٛہہ۔ ژےٚ مازس 10 کوینٹل ژھٕنِتھ مٲرِتھ، غریٖب کورِ ہُنٛد تھوٚوتھا ژےٚ خیال، أمِس چھا یِم 10 کوینٹل مارنس سُنٛد طاقت کِنہٕ نہٕ؟ مٔشیٖد گوٚو، ہے، یہِ گوٚژھ نہٕ کُڑُر بنُن۔ یہِ چھُ المیہ، یہِ چھِ حالات سانہِ ایٖمانٕچ حالات۔ اس لیے چھُسو دپان، فی سبیل اللہ، ییٚلہِ خرچٲیِو، خداے سٕنٛزِ وتہِ منٛز خرچٲیِو، نبی سٕنٛزِ وتہِ منٛز خرچٲیِو، اللہ تعالیٰ کرِوٕ رٲضۍ، پروردگار گژھِوٕ رٲضۍ دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ اور نکاحُک چھُ یِہوٚے پیغام کہِ یِمن بچن گوٚژھ پانہٕ ؤنۍ۔